مان ژٕ بیٚیہِ دۄہ ڈی سی ایس نِش ایس پی ایس نِش پتہٕ حظ آیہِ تِم شامس بیٚیہِ تِمو کوٚر بیٚیہِ مار پیٖٹ ییٚتہِ دوٚپُکھ اورٕ یور مہٕ گٔژھِو ژھانٛڈنہِ کِہینۍ تلٲشی حظ کٔرٕکھ ہیٚرِ بۄن سٲرسٕے ٹاٹھ تہِ مان ژٕ یہِ کُنہِ جایہِ کینٛہہ اوس تہِ پھِرُکھ اورٕ یور سورُے تہٕ دوٗسرووُکھ اورٕ یور پلون کوٚرُکھ اورٕ یور صحیح توڑ پھوڑ کوٚرُکھ موبایل ٲسۍ تِم تہِ نِیِکھ تِم چھِ دپان پتہٕ گٔے أسۍ ایس ایچ او صاحبس نِش تٔمۍ دوٚپ سامان حظ چھُ مےٚ نِش مگر دِتُن نہٕ کِہینۍ أسۍ حظ چھِ کھوژان اورٕ یور نیرنس اگرے کُنہِ جایہِ تہِ گژھان یِم چھِ یِوان شامس کران مار پیٖٹ پتہٕ اگر پلو بیترِ تھانس پٮ۪ٹھ وٲتۍ ہُکن ووت تور سُہ چھُنہٕ کران امیُک تلاشی سُہ کون چھِ زِمہٕ ہیوان مان ژٕ یہِ کوٚت گوٚو Thank you.